بسم اللہ الرحمن الرحیم۔ السلام علیکم۔ Welcome چھُ تُہُنٛد بیٚیہِ اَکہِ لَٹہِ سانہِ یَتھ یوٗٹیوٗب چَنلہِ پٮ۪ٹھ، یَتھ زَن ناو چھُ کُک وِد امبریٖن۔ سٲنۍ أزِچ ریسِپی چھِ مسالہ فِش فرٛاے۔ تہٕ چلو کَرو أسۍ ریسِپی سٹارٹ۔ ییٚتٮ۪ن چھِ اَسہِ یِم گاڈٕ ترٛےٚ نِمژٕ، یِم چھِ اَسہِ تھٲومژٕ صاف کٔرِتھ، چھٔلِتھ۔ تہٕ یِم کَروکھ أسۍ وۄنۍ گۄڈٕ میرِنیٹ۔ اَمہِ خٲطرٕ چھُ مےٚ ییٚتٮ۪ن نِمُت بیسَن 2 چمچہٕ۔ تہٕ بیٚیہِ چھِ مےٚ نِمٕتۍ یِم مسالہٕ کینٛہہ۔ یہِ چھُ مےٚ نِمُت مرژٕوانٛگن پاوڈر، لیٚدٕر، بلیک پیپر پاوڈر، شونٛٹھ پاوڈر، دھنیا پاوڈر، گرم مسالہ پاوڈر تہٕ نوٗن چمچہٕ اکھ۔ تہٕ بیٚیہِ چھِ مےٚ نِمٕتۍ یِم لیٚمبۍ ترٛےٚ تہٕ بیٚیہِ چھُ نِمُت یہِ جِنجر گارلِک پیسٹ۔ ییٚتٮ۪ن نی اَسہِ یہِ ٹرے اَکھ تہٕ اَتھ منٛز ترٛاوو أسۍ یہِ لیٚمبٮ۪ن ہُنٛد جوٗس۔ لیٚمبٮ۪ن ہُنٛد جوٗس ترٛٲیِتھ یِم اَتھ یِم سیٖڈٕس چھِ، یِم کَرو أسۍ گۄڈٕ الگ سٲری، یِم کَڑو أسۍ نٮ۪بَر اَمہِ منٛز۔ تہٕ وۄنۍ ترٛاوو أسۍ یَتھ منٛز یہِ جِنجر گارلِک پیسٹ چمچہٕ اکھ زٕ، چھُ اَسہِ سٮ۪ٹھاہ پَہمَتھ نیُن۔ تہٕ وۄنۍ نِمو أسۍ اَمہِ پَتہٕ یِم مسالہٕ تہٕ یہِ ترٛاوو أسۍ اَتھ منٛز۔ تہٕ بیٚیہِ یُس اَسہِ یہِ بیسَن اوس نِمُت، یہِ تہِ ترٛاوو أسۍ أتھۍ منٛز۔ تہٕ کَرو یہِ أسۍ اَصٕل پَہَن مِکٕس یہِ مسالہٕ وۄنۍ۔ یہِ کَرو أسۍ اَتھ سۭتۍ مِکٕس اَصٕل پٲٹھۍ، اَتھ اَنو أسۍ صاف کٔرِتھ۔ ییٚتٮ۪ن گوٚو یہِ مسالہٕ مِکٕس اَصٕل پٲٹھۍ تہٕ وۄنۍ کَرو یہِ أسۍ کوٹ یِم گاڈٕ چھِ یِمَن پٮ۪ٹھ۔ تہٕ گۄڈٕ کَرو أسۍ یِم گاڈٕ یِم چھِ، یِمَن کَرو أسۍ تھوڑا، یِم دِمو أسۍ یِمَن یِم کَٹ، تاکہِ یُس یہِ مسالہٕ چھُ یہِ تَرِ یِمَن اَندَر تامَتھ۔ تہٕ وۄنۍ ترٛاوو یِم أسۍ اَتھ مسالَس منٛز یِم گاڈٕ تہٕ یِمَن مَتھو یہِ مسالہٕ أسۍ اَصٕل پٲٹھۍ أنٛدرٕ نیٚبرٕ سٲرسٕے۔ یِمَن چھُ اَسہِ پوٗرٕ پٲٹھۍ یہِ مسالہٕ مَتھُن۔ أنٛدرٕ تہِ نیٚبرٕ تہِ یِم اَتھ کَٹ دِتۍ، یِمَن منٛز تہِ چھُ یہِ ترٛاوُن اَسہِ۔ تُہۍ اگر سانہِ چَنلہِ پٮ۪ٹھ نٔے چھِو، چَنل کٔرۍزیو ضروٗر سبسکرایب۔ بیٚیہِ ٲسۍزیو دِوان پَنُن فیٖڈبیک کمنٹ سیکشنَس منٛز ضروٗر۔ تُہۍ چھِو ویٖڈیو وٕچھان، کمنٹ چھِو نہٕ کَران کینٛہہ، کمنٹ گژھِ ضروٗر کَرُن۔ گاڈَن کوٚر اَسہِ اَصٕل پٲٹھۍ اَمہِ مسالہٕ سۭتۍ کوٹ أنٛدرٕ نیٚبرٕ تہٕ یِم تھاوو أسۍ وۄنۍ یَتھ ٹرے منٛز تہٕ تھاوو یِم أسۍ لگ بگ میرنیٹ کرنہٕ خٲطرٕ 3 ٹُو 4 گھنٹہٕ تامَتھ۔ 4 گھنٹہٕ گٔژھِتھ نیوٗ اَسہِ ییٚتٮ۪ن یہِ پین تہٕ اَتھ منٛز ترٛاوو أسۍ تیٖل۔ تیٖل یُتھُے گرم گژھِ، گۄڈٕ چھُ اَسہِ تیٖل واریاہ گرم کَرُن تہٕ تَمہِ پَتہٕ چھِ اَتھ کَرٕنۍ اَسہِ فٕلیم میٖڈیَم تہٕ کَرو یِم گاڈٕ أسۍ اَتھ منٛز فرٛاے۔ ییٚتٮ۪ن ہیٚکِو تُہۍ وٕچھِتھ تیٖل کوٗتاہ گرم چھُ تہٕ وۄنۍ کٔر یَتھ اَسہِ فٕلیم میٖڈیَم تہٕ اَمہِ پَتہٕ ترٛاوو یِم گاڈٕ أسۍ اَتھ منٛز تہٕ یِم چھِ اَسہِ اَصٕل پٲٹھۍ فرٛاے کَرنہِ وۄنۍ۔ گاڈٕ چھِ اَسہِ لگ بگ 5-5، 6-6 مِنٹَن تامَتھ اَکہِ سایڈٕ فرٛاے کَرنہِ۔ تَمہِ پَتہٕ چھُ اَسہِ یِمَن کَرُن سایڈ چینج تہٕ کَرنہِ چھِ بیٚیہِ سایڈٕ تہِ فرٛاے۔ تہٕ اَمہِ پَتہٕ چھِ اَسہِ تھاوٕنۍ یَتھ ہیٖٹ بالکل لو، تاکہِ یِم گاڈٕ چھِ، یِم گژھن اَندَر تامَتھ فرٛاے۔ گاڈٕ گٔے ییٚتٮ۪ن اَصٕل پٲٹھۍ فرٛاے تہٕ یِم کَڑو أسۍ وۄنۍ نٮ۪بَر أکِس پلیٹَس پٮ۪ٹھ تہٕ کَرو أسۍ یِم سٔرو وۄنۍ۔ یِم کَرو أسۍ وۄنۍ سٔرو گرٛیٖن چٹنی سۭتۍ، بیٚیہِ نِمو أسۍ کینٛہہ لیمن سلایسٕز ییٚتٮ۪ن۔ تہٕ أتھۍ سۭتۍ چھِ سٲنۍ أزِچ ریسِپی ییٚتی ریڈی گٔمٕژ۔ تۄہہِ اگر سٲنۍ أزِچ ریسِپی پسنٛد آسہِ آمٕژ، ویٖڈیو کٔرۍزیو لایک تہٕ شیئر، بیٚیہِ دیٖزیو پَنُن فیٖڈبیک کمنٹ سیکشنَس منٛز۔ ریسِپی کٔرۍزیو ضروٗر ٹراے۔ اللہ حافظ۔